نمسکار، بہٕ کنول پیشن چھُس تۄہہِ سارنٕے وَژھِ وٲنٛجہِ گُلۍ زٕ گٔنٛڈِتھ نمسکار کران۔ سٮ۪ٹھٕے خوشی ہٕنٛز کَتھ چھِ، اگر کانٛہہ سٲنِس سماجس منٛز، سانہِ کمیونٹی منٛز کانٛہہ ینگسٹر تیُتھ نیرِ، یُس زَن پننِس کلچرس بڑاو دی، یُس زَن پنٕنۍ بٔٹِل زِندٕ تھاونہٕ خٲطرٕ اکھ لۄکُٹ یا بوٚڑ پریاس کرِ۔ مےٚ چھِ انتہٲیی خوشی کہِ کشمیر ایز it is app, یُس زَن ساروٕے سار چھُ بننٕچ کوٗشِش کران۔ یہِ چھُ اکھ ابھیاس، اکھ کوٗشِش اکھ پننٮ۪ن روٗٹسن سۭتۍ کنیکشن جوڑنُک۔ کیازِ کہِ یوٚتَن تام نہٕ أسۍ پنُن ساسہٕ بٔدٮ۪ن ؤرین ہُنٛد اتہاس زانو، ساسہٕ بٔدٮ۪ن ؤرین ہٕنٛز ریٖتی رِواج، پرو أسۍ اپناوو، توٚتام ہیٚکہِ نہٕ یہِ مُمکِن سپدِتھ کینٛہہ۔ یِہے کوٗشِش کٔر کشمیر ایز it is app بناون والیو، یۄس زن سٮ۪ٹھاہ سراہنیہ چھِ۔ بہٕ چھُس تِمن وَژھِ وٲنٛجہِ آشِرواد دِوان، تِہُنٛد دھنیواد کران کہِ اَتھ منٛز چھِ پرٛٮ۪تھ کُنہِ دۄہَس مُتعلِق زانکٲری یِوان دِنہٕ، پرٛٮ۪تھ کُنہِ تِتھی مُتعلِق گیان یِوان دِنہٕ، تہٕ یُس تہِ سون پرو آسہِ، تَتھ مُطٲبِق زانکٲری یِوان ایڈ کرنہٕ۔ تۄہہِ سارنٕے چھُ میانہِ طرفہٕ اکھ یِہے وِنتی کہِ یہِ app, Kashmir as it is app کٔرِو ڈاوُن لوڈ۔ تہٕ اَتھ منٛز وٕچھِو کم کم چیٖز چھِ، کم ویڈیو سیکشنز چھِ، لیٖلاے سیکشنز چھِ، ہسٹوریکل سیکشن چھُ، پرٛٮ۪تھ کُنہِ دۄہَس مُطٲبِق زانکٲری چھِ۔ آ، اَتھ منٛز اگر سُہ چیٖز چھُنہٕ کانٛہہ یُس زَن تُہۍ زانان چھِو تہٕ یُس زَن سانہِ بٔٹلہِ سۭتۍ وابستہٕ چھُ، سٲنِس کلچرس سۭتۍ وابستہٕ چھُ، سُہ کٔرِو فاروٲڈ، تَمِچ زانکٲری دِیِو اَسہِ، یُتھ أسۍ سُہ چیٖز اَتھ منٛز ہٮ۪کو ایڈ کٔرِتھ۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ کشمیر ایز it is app والٮ۪ن ہُنٛد دھنیواد کران کہِ تِمو بنوو یہِ ایپ، ییٚمہِ سۭتۍ اَسہِ پرٛٮ۪تھ کُنہِ دۄہَس مُتعلِق زانکٲری پراپت سپدان چھِ۔ ینگر جنریشن چھِ اَمہِ سۭتۍ پننِس کلچرس مُتعلِق، پننہِ بٔٹلہِ مُتعلِق زٲنِتھ ہٮ۪کان، تہٕ بیٚیہِ یُس ینگر جنریشن اَمہِ کہِ ذٔریعہٕ پنُن ہُنر، پنُن ٹیلنٹ برونٛٹھ پکناونٕچ اکھ ابھیاس کران چھِ۔ دھنیواد۔